یِتھَے پٲٹھۍ چھُ مےٚ کَنَس تَل کَتھ وَنان خۄداے۔ پَتہٕ گوٚو خۄدا، خۄدا چھُ ٲسۍتھٕے۔ سُہ دَپان، سُہ چھُ ملکن منٛز وٕنکیٚس ڈُنڈوٗرٕ دِوان، وٕچھِو میٲنِس بندس کۭژاہ سختی چھےٚ۔ اگر زٕ نفر دوست زٕ آسن، کنس تل ونان کتھ تہٕ بوزان نا، یِتھے پٲٹھۍ چھُ مےٚ کنس تل کتھ ونان خۄداے، کنس تل کتھ ونان پنُن رسولِ خۄداے۔ تِمو ووٚن مےٚ، أسۍ چھِ آز زیادٕ خۄش، پٔزۍ پٲٹھۍ ہٲوتھا ژےٚ آز یتھ زمانس منٛز خۄداے سٕنٛز کتھ تہٕ میٲنۍ کتھ پننٮ۪ن سیٚدٮ۪ن سادن چانٮ۪ن سامعیٖنن امہِ ذٔریعہٕ۔ مےٚ چھُ پنُن رحمتن للعالمین ونان، ہے، ژٕ کیازِ پریشان؟ ژٕ کیازِ؟ بہٕ نہ حظ چھُس نہٕ پریشان، ووٚن دوٚپمَے حظ، مگر خلق چھِ پریشان، میٲنۍ ہمدرد حظ چھِ پریشان، عیال میون چھُ پریشان۔ دوٚپُن، پرواے مہٕ بر ژٕ کِہیٖنۍ، فٲصلہٕ گژھِ پانے۔ دوٚپُن، اے غنیا، ٹٲٹھۍ غنیا، بہٕ ہا چھُس تیوٗت خۄش وِسان اوترٕ پٮ۪ٹھٕ چانٮ۪ن یِمن حرکاتن، پٔزۍ پٲٹھۍ چھُکھا ژٕ امہِ قٕسمُک یِمن ہاوان، یِمن میانٮ۪ن اُمتین؟ پتہٕ گوٚو وۄنۍ خۄدا، خۄدا چھُ ٲسۍتھٕے۔ سُہ دَپان، سُہ چھُ ملکن منٛز وٕنکیٚس ڈُنڈوٗرٕ دِوان، وٕچھِو میٲنِس بندس کۭژاہ سختی چھےٚ، کوٗتاہ عذاب چھُ خلقو کوٚرمُت، کم لیٚکہٕ چھِس خلق کڑان، کم طعنہٕ زنی چھِس کران، میٲنۍ آیات سمجھاونہٕ خٲطرٕ، میون قرآن سمجھاونہٕ خٲطرٕ۔ وۄنۍ کھول مےٚ یہِ ممبر شریفس پٮ۪ٹھ یہِ نوٚٹ۔ ممبر شریف چھِ کُرسی۔ کٔمۍ سٕنٛز کُرسی؟ رسولِ پاک سٕنٛز۔ أتھۍ دیٖنہٕ چہِ کُرسی پٮ۪ٹھ ووٚن مےٚ نابکارن نٹِچ دٔلیٖل محض پننٮ۪ن ساتھین، پننٮ۪ن ہمدردن، پننٮ۪ن دیہاتین سمجھاونہٕ خٲطرٕ۔ مےٚ باسان، ممبر شریف آسہِ آز گوٚمُت زیادٕ خۄش کہِ مےٚ پٮ۪ٹھ آوا خۄداے سٕنٛدٮ۪ن بندن بیٚیہِ نبی سٕنٛدٮ۪ن اُمتین کتھ تارنہٕ فکرِ مثالہِ ہٕنٛدِ ذٔریعہٕ۔ ممبر شریف چھُ وِسان وٕنکیٚس، ادٕ آیہِ سختی، ادٕ چھِ پریشان أسۍ گٔمٕتۍ۔ غنین چھِنہٕ پریشٲنی ہیٚژمٕژ زانٛہہ۔ بہٕ چھُس خلقو موٗجوٗب گژھان پریشان، بہٕ چھُس پننٮ۪ن ہمدردن ہٕنٛدِ موٗجوٗب گژھان پریشان، کیازِ یِم چھِ وٕنہِ لۄکٕٹۍ، یِمن چھُنہٕ یِم تماشہٕ وٕچھمٕتۍ۔ یِم تماشہٕ چھِ مے وٕچھمٕتۍ، کم زیادٕ کیٛاہ دٔلیٖل چھےٚ گژھان۔ تہٕ بہٕ چھُس ونان، اگر تُہۍ مٲنِو یا مہ مٲنِو، ممبر شریف چھُ بزبانِ حال کران وٕنکیٚس پیش پنٕنۍ دٔلیٖل۔ آز گوس بہٕ واریاہ خۄش، ییٚلہِ یہِ غنی چک چھُ مثالہٕ دِوان میانہِ، یہِ ہسا یہِ، تھرِ پٮ۪ٹھ خلقن امہِ چیٖزٕچ۔ آز چھُ صاحبِ ممبر حضرت رحمتن للعالمین اسان تہٕ وِسان قبرِ شریفس منٛز تہِ تہٕ حیات النبی آسنہٕ کہِ حساب تہِ۔ آز چھُس بہٕ زیادٕ خۄش، کیٛاہ یِتھِس وقتس منٛز ییٚتٮ۪ن وٕنکیٚس ونان چھِ ٲخر زمانہٕ، ییٚتٮ۪ن چھِ سٲری تہِ چھُو تۄہہِ پَیی وٕنکیٚس کیٛاہ دٔلیٖل چھےٚ۔ میون رحمتُک آگہٕ چھُ وِسان، پزے چھا یتھ زمانس منٛز تہِ خۄداے سٕنٛز کتھ تہٕ میٲنۍ کتھ وٕنکیٚس عملی حسابہٕ پریکٹیکل ہاوان، محض امہِ لحاظ کہِ یِمن چارٮ۪ن گٔژھ کتھ ترٕنۍ فکرِ۔